أسۍ زینو بب؟ اوا۔ أسی زینو۔ مُسلمانٕے زینہِ نا؟ او۔ قبض مُبارک، قبض مُبارک۔ قبضت مُبارک نا؟ اوا، قبضت۔ یا مُبارک چھُ کٕمن؟ مُسلمانن نا؟ مُسلمانن چھُ مُبارک۔ مُبارک۔ قبض مت ؤنِو کہِ تیٚلہِ گژھِ چیٖزسٕے قبض۔ اچھا۔ یہِ بارٕ مقدارس منٛز لوٚگ جنگ، بوٚڑ بارٕ جنگ لوٚگ۔ زینہِ کُس؟ أسی زینو، مُسلمانٕے۔ چھُے زینہِ نا، تِمے زینہِ نا۔ مدیُن کیٛاہ حسابہ چھُ؟ کلر گوٚژھ گژھُن، کلر گوٚژھ دَپہِ آسُن آسناوٕنۍ، کلر سۭتۍ گژھِ۔ یا گژھن سٲرسٕے فان؟ سٲرسٕے گژھِ فان؟ سٲرسٕے ہو؟ اوا۔ واللہ۔ گژھن ؤسِتھ، تیٚلہِ گژھِ نہٕ کیسٕے۔ تیٚلہِ گژھِ نہٕ کیسٕے نا۔ اَدٕ کیٛاہ، کیس نہ گژھِ نہٕ۔ مبارک ؤسِتھ گٔمٕتۍ قبلہٕ، تیٚلہِ گژھِ نہٕ کیسٕے۔ دَپ کیس گژھِ نہٕ کینٛہہ نا۔ کیسو نِش گژھِ بچِنۍ نا۔ ہِندوستان بچہِ اَسہِ؟ ہِندوستان بچہِ نا؟ کٔشیٖر تہِ بچاو۔ اوا۔ أسۍ بچوا؟ مٔتۍ پٔتۍ بچہِ نا سٲری؟ اوا، مٔتۍ بچہِ نا؟ اچھا۔ ہِندوستان تہِ بچہِ نا؟ حکوٗمت کھڑ گاڑِ منٛز ہسا دِمو چرخا۔ نہ، میانہِ گاڑِ منٛز۔